سورُے معاملہٕ ژھٕنان اُلٹ پُلٹ کٔرِتھ، یتھ نہٕ کینٛہہ حٲصِلٕے چھُ۔ کالہٕ أنِن گٲڑۍ، صُبحن درٛاو ییٚمہِ دُنیا، ہتر کیٛاہ چھُ؟ کالہٕ بنووُن بنگلہٕ، اور تۄہہِ آسہِ وُچھمُت تہِ واریاہ تِم، دپان بنگلہٕ بنووُن بڑِ بوٚڑ، یُتھُے وۄنۍ اژُن اوس، کالے درٛاو ییٚمہِ دُنیا۔ تِم تہِ گٔے واقعہ۔ پتہٕ کیٛاہ حٲصِل؟ ییٚتہِ چھا کانٛہہ نیران گرِ صُبحٲے مرنہٕ خٲطرٕ؟ کانٛہہ چھا مرنہٕ خٲطرٕ نیران صُبحٲے گرِ؟ یُس نیران صُبحٲے مرنہٕ خٲطرٕ، چھا کانٛہہ نیران؟ کیٛاہ کرنہِ نیران سٲری؟ اکھ نیران مُلازمت کرنہِ، بیٛاکھ نیران کامہِ دۄہس، بیٛاکھ نیران سکوٗل، بیٛاکھ نیران باقٕے معاملہٕ کرنہِ، کانٛہہ نیران سیُن اننہِ، کانٛہہ گژھان ژوٚٹ اننہِ، یورٕ گژھان اورٕ نہٕ واپسٕے یِوان۔ تۄہہِ آسہِ یَوُک واقعہ معلوٗم گنڈٕ بلُک۔ تِمو منٛز درٛاوا کانٛہہ مرنہِ گرِ؟ کانٛہہ درٛاوا مرنہِ؟ کانٛہہ درٛاو نہٕ مرنہِ تِمو منٛز۔ سٲری درٛاے پننِس پننِس کارس۔ سکوٗل بچہِ درٛاے سکوٗل، مُلٲزِم درٛاو مُلازمتس، مٔزوٗر درٛاو مٔزوٗر، مگر واپس آو نہٕ۔ 10 درٛایہِ، 9 یا 10 گٔے ییٚمہِ دُنیا۔ اللہ تعالیٰ کٔرنکھ مغفرت، جنتس اندر کٔرنکھ جاے پروردگار، لواحقینن کٔرنکھ صبرِ جمیل عطا پروردگار۔ مگر تٔمِس ماجہِ چھُ وُنہِ کرٛیٚہنہٕ ماز کتھ منٛز؟ دٔریاوسٕے منٛز۔ أکِس ماجہِ چھُ، دۄن ماجن وُنہِ کرٛیٚہنہٕ ماز کتہِ؟ نیٚچوٗ تہٕ نیٚچوٗ سُنٛد نیٚچوٗ تہِ وُنہِ کتھ منٛز؟ آبس منٛزٕے۔ گرِ درٛایو کوٚت؟ مٔزوٗرۍ درٛوس۔ گرِ درٛایو مُلازمتس، گرِ درٛایو سکوٗل، مگر واپس آیہِ نہٕ۔ پروردگار عالمیٖن تِم کھالُکھ بٹھہِ۔ پروردگار تِمن دِ تار۔ عظمت والٮ۪و رۄبس صبرِ جمیٖل کرُکھ عطا۔ پروردگار عالمیٖن تٔمِس ماجہِ ہٕنٛدِس کرٛیٚہنہٕ مازس دِ واٹھ۔ پروردگار تِمن کر صبرِ جمیٖل عطا۔ پروردگار یِم گُزرے ژٕ کرُکھ جنتس اندر جاے۔ قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر۔ رۄبا از یِن تِم لاشہِ أتھۍ وۄنۍ دٔریاو اندر۔ پروردگارا وۄنۍ کھار تِم بٹھہِ تِہنٛزٕ لاشہِ۔ پروردگارا ژٕ کرُکھ جنتس اندر جاے۔ تِمن ماجن کر صبرِ جمیٖل عطا۔ آمین یا رب العالمین۔ دنیا زانتان ناپایداری، اد مال فریو۔ دنیا زانتان ناپایداری، اد مال فریو۔ بیٚیہِ از ہان یا پگاہ روح چون نیری، اد مال فریو۔ ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ ونہٕ آس؟ سارنٕے سکندران وُچھتہٕ انوٲری، اد مال فریو۔ دۄہ واتہِ ییٚلہِ ژےٚ اتھ سۭتۍ مُلاقات چھُے، پتہٕ پیٚیی ژےٚ حقیٖقت یاد، دُنیہٕچ حقیٖقت کیٛاہ ٲس اور مےٚ کیٛاہ اوس اصل حٲصِل۔ جامہٕ نٲلۍ کڑنَے پچہِ پٮ۪ٹھ ساونَے، نادا سٲری لاینَے۔ مگر نارِ سۭتۍ آبا ترٛاینَے سٲری، اد مال فریو۔ اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا فإنك خير الشافين. اللهم ارحمنا فإنك خير الراحمين. اللهم احفظنا يا حفيظ يا فياض من جميع البلايا والأمراض. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا خير الدنيا وخير يوم الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ؤلِو سٲری رچھو اللہ اکبر، أسۍ وٕچھس اندر۔ ؤلِو سٲری رچھو اللہ اکبر، أسۍ وٕچھس اندر۔ قرآنس تھپھ کرو محکم، نبی رٹون پنُن رہبر۔ قرآنس تھپھ کرو محکم، نبی رٹون پنُن رہبر۔ کرو انکار طاغوتن، پھرو رخ ذات پاکس کُن۔ کرو انکار طاغوتن، پھرو رخ ذات پاکس کُن۔ تسندے طرف زانو خیر، تسندے طرف زانو شر۔ تسندے طرف زانو خیر، تسندے طرف زانو شر۔ مسلمان روزُنُے مقصد، بناو زندگانی ہُنٛد۔ مسلمان روزُنُے مقصد، بناو زندگانی ہُنٛد۔ کرو أتھۍ مقصدس قربان پنُن زُو جان سیٖم و زر۔ کرو أتھۍ مقصدس قربان پنُن زُو جان سیٖم و زر۔ زمین رب سٕنٛز زمینس پٮ۪ٹھ کرو رب سُنٛد حکم جٲری۔ زمین رب سُنٛد زمینس پٮ۪ٹھ کرو رب سُنٛد حکم جٲری۔ تُلو پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ بار علم دین آ سرور۔ صلی اللہ علیہ وسلم۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع ماہ رمضان گُزرنہٕ پتن۔ مگر مسلمانو، یہِ ماہ رمضانن ژےٚ تہٕ مےٚ ہیٚچھنٲے، یہِ ماہ رمضانن ژےٚ تہٕ مےٚ دیُت، تتھ پٮ۪ٹھ بنو برابر وُہرِ ؤریہِ زندگی گُزارن وٲلۍ۔ مگر ییٚلہِ نظر چھِ دِوان، چون تہٕ میون خالقِ کائنات چھُ چانہِ تہٕ میانہِ نبضہٕ نِش پوٗرٕ پٲٹھۍ واقف۔ پروردگار عالمین چھُ انسانس نِش پوٗرٕ پٲٹھۍ واقف۔ أمۍ سٕنٛز زندگی، أمۍ سٕنٛدۍ ادوار، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن، أمۍ سٕنٛدۍ خیالات، أمۍ سُنٛد ہر کانٛہہ معاملہٕ چھُ زانان ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ سُہ چھُ اسہِ نِش باخبر، تٔمِس چھُ معلوم أمِس کم کمزوری، أمِس کم طریقہ کار، أمِس کم رکاوٹ، یہِ کِتھ پٲٹھۍ ہیٚکہِ کائناتس اندر کامیاب گٔژھِتھ، یہِ کِتھ پٲٹھۍ ہیٚکہِ کائناتس اندر ناکام گٔژھِتھ، یہِ سورُے چھُ معلوم پروردگارس۔ اور اوے تھوٚوُن چانہِ تہٕ میانہِ خٲطرٕ ہدایتٕچ وتھ واضح کٔرِتھ، چانہِ تہٕ میانہِ خٲطرٕ ہدایتُک کلام مبارک ترٲوِتھ، یعنی قرآن مجید۔ مسلمانو، یُس یہِ قرآن مجید پرن وول بنہِ اور اتھ پٮ۪ٹھ بنہِ پٔزۍ پٲٹھۍ عمل کرن وول، سُہ گژھِ نہٕ گمراہ۔ کیازِ تٔمِس چھُ واضح طور معلوم مےٚ کم رکاوٹہٕ بنن حٲیِل یِنہٕ واجٮ۪ن اور مےٚ کُس چیٖز بنہِ کامیاب کرن وول۔ یہِ چھُ قرآن مجیدن واضح کوٚرمُت۔ اوے چھُ قرآن مجید کُنہِ جایہِ دپان، یُس یہِ انسان چھُ، یہِ چھُ ظلوما جہولا، یہِ چھُ ظٲلم تہِ تہٕ جٲہِل تہِ۔ کُنہِ جایہِ دپان، یہِ چھُ، مےٚ کوٚر انسان پٲدٕ عجولا، یہِ چھُ جلد باز۔ یِم سٲری چیٖز چھِ واضح، أسۍ چھِ یِم چیٖز۔ یہِ چھُ اوے قرآن مجید اورے کران بیان۔ اوے چھُ قرآن مجید کران بیان، بل تؤثرون الحیاة الدنیا، مگر تُہۍ چھِو دُنیا ٲخرت بجایہِ دُنیاہس دِوان ترجیح مسلمانو۔ مگر والآخرة خیر و ابقی۔ مگر یاد تھاو، دُنیاہس ترجیح دِنہٕ والیا، دُنیاہس پننِس گرس اندر، پننہِ زندگی اندر، پننِس پانس اندر ترجیح دِنہٕ والیا، یہِ چھُے دُنیا فٲنی، یہِ دُنیا چھُے نہٕ پوشن وول، مگر والآخرة خیر و ابقی۔ یُس یہِ ٲخرت، یِہوٚے چھُے باقٕے روزن وول، یِہوٚے چھُے بہتر۔ اگر ژےٚ فِکرِ تری، اگر ژٕ مانن وول بنکھ، تیٚلہِ چھُکھ کامیاب و کامران۔ دُنیاہس اندر کُس چھُ سُہ یُس نہٕ کائناتس اندر یہِ خواہش تہٕ تمنا چھُ تھاوان، مےٚ گٔژھ دُنیہٕچ زندگی لیل و نہار ٹھیٖک پٲٹھۍ گُزرُن۔ جوٲنی اندر کماو، کماونٕکۍ ذٔریعہٕ کر اختیار، پتہٕ کر بُزرگی اندر آرام۔ مےٚ گٔژھۍ تِم سٲری وسائل آسٕنۍ، ییٚمہِ سۭتۍ بہٕ زندگی منٛز آرام۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ تمنا۔ اور اتھ چھُنہٕ اسلام کران انکار تہِ۔ نہ، نہ، نہ۔ اسلام چھُنہٕ رُکاوان ژےٚ دُنیا کماونہٕ نِش، مال کماونہٕ نِش۔ اسلام چھُ دپان، ژٕ کماو مال، ژٕ کماو دولت، ژٕ بن مالدار، ژٕ بن دولت مند، ژٕ بن خرچاون وول۔ مگر یاد تھٲیزِ، لئن شکرتم لازیدنکم۔ ییٚلہِ ژٕ میٲنِس دِتمٕتِس پٮ۪ٹھ بنکھ شُکر گُزار، ییٚلہِ ژٕ میٲنِس دِتمٕتِس پٮ۪ٹھ بنکھ فرمان بردار، چٲنِس اتھ دِتمٕتِس، اتھ مالس، اتھ دولتس، اتھ بنگلس، اتھ مکانس، اتھ پراپرٹی کری زیادٕ زیادٕ اضافہٕ پروردگار۔ مگر ولئن کفرتم، وۄنۍ اگر ژٕ کفرانِ نعمت بنیو کرن وول، ان عذابی لشدید، تیٚلہِ چھُ میون عذاب واریاہ زیادٕ سخت، تیٚلہِ چھِ میٲنۍ پکڑ واریاہ زیادٕ سخت۔ یعنی دُنیا چھُے نہٕ پوشن وول، دُنیاہس اندر کماو، دُنیا مال کماو، مگر اتھ سۭتۍ سۭتۍ بنہِ اللہ تعالیٰ سُنٛد شُکر گُزار، اتھ سۭتۍ سۭتۍ بنہِ اللہ تعالیٰ سُنٛد فرمان بردار۔ تِم سٲری وتہٕ کر اختیار، یِم وتہٕ اختیار کرنُک اجازت دیُت قرآن مجیدن محمد رسول اللہ صلی اللہ علیہ۔ تِم سارے وتہٕ بن ترک کرن وول، تِمو وتو نِش بن دوٗر گژھن وول، یِمو وتو نِش دوٗر روزُن کوٚرُے بیان رۄبن تہٕ محمد رسول اللہ۔ مال بن کماون وول، دولت بن کماون وول، تِمو ذرایعو، یِم ذرایع ٹھیٖک دِتی قرار، حلال دِتی قرار اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلمن۔ تیٚلہِ چھُنہٕ اتھ پرواے، تیٚلہِ چھُنہٕ معاملہٕ۔ پتہٕ ییٚلہِ دولت میلے، دولتس تہِ بن برابر تمے انداز حساب لگاون وول تہٕ زکوٰۃ ادا کرن وول، صدقات و خیرات دِنہٕ وول، غریٖبن ہُنٛد خیال تھاون وول، مسجدن ہُنٛد خیال تھاون وول، درسگاہن ہُنٛد خیال تھاون وول۔ رۄب چھُ دپان، امہِ سۭتۍ تہِ کرے نہٕ مالس کمی، امہِ سۭتۍ تہِ بڑاوے مال۔ یہِ دُنیہٕچ حقیٖقت چھِ کیٛاہ؟ دُنیہٕچ حقیٖقت کران قرآنِ مجیٖد بیان۔ دپان، بہٕ ونے، یُس یہِ خوٗبصوٗرت چھُے ژےٚ باسان، یُس ژےٚ مُزین چھُے دُنیا باسان، یتھ ژےٚ مزٕ چھُے دُنیاہس لگان، ییٚمہِ خٲطرٕ دۄہ رات چھُکھ روزان کھڑا، ییٚمہِ خٲطرٕ دۄہس تہٕ راتس چھُے نہٕ سکوٗنٕے میلان۔ پرٛٮ۪تھ کانٛہہ قۄربٲنی دِنہٕ خٲطرٕ چھُکھ گژھان تیار، مےٚ گوٚژھ دُنیا گژھُن آباد۔ امِچ حقیٖقت چھِ کیٛاہ؟ قرآنِ مجیٖد کران بیان، وما الحياة الدنيا إلا لعب ولهو۔ یُس یہِ دُنیا چھُے مُسلمانا، یہِ ہسا چھُے کھیل تماش۔ یہِ چھُے کھیل تماشا، یہِ چھُے نہٕ باقٕیا، یہِ چھُ یِہوٚے تماشا، یِہوٚے گِنٛدان تماشا۔ امہِ علاوٕ چھے نہٕ حقیٖقت۔ ول بوز، ولدار الآخرة خير للذين يتقون۔ آخرتُک گرٕ چھُ بہتر تِہنٛدِ خٲطرٕ یِم رۄبس آسن کھوژن وٲلۍ۔ افلا تعقلون۔ تُہۍ چھِو نہ سمجھان، تُہۍ چھِو نہ سمجھ یِوان مُسلمانو۔ تُہۍ چھِو نہ سمجھن وٲلۍ بنان، تُہۍ چھِو نہ عقل استعمال کرن وٲلۍ بنان۔ بیٚیہِ چھُ رۄب کران بیان، وما هذه الحياة الدنيا إلا لهو ولعب۔ یُس یہِ دُنیا چھُ مُسلمانا، دُنیاہس اندر روزن والیا، یُس یہِ دُنیا، وما هذه الحياة الدنيا إلا لهو ولعب، یہِ ہسا چھُے کھیل تماش۔ وإن الدار الآخرة لهي الحيوان۔ اگر باقٕے روزن وول چھُ، سُہ چھُے آخرت، سُہ چھُے آخرت۔ اور لو كانوا يعلمون۔ اگر ژٕ زانن وول، اگر ژےٚ معلوم گژھِ، اگر ژےٚ فکرِ ترِ، اگر ژےٚ پتہ لگی، تیٚلہِ چھُے آخرتٕے بہتر تہٕ باقٕے روزن وول۔ دُنیا نہ پوٗشی از تام کٲنٛسہِ مُسلمانا۔ واریاہن جاین قرآنِ مجیٖد کران بیان، یہِ چھُ کھیل تماش، یہِ چھُ متاع القلیل، یہِ چھُ متاع الغرور، یہِ نہ چھُ زیادٕ ٹایمس پوشن وول۔ المال والبنون زينة الحياة الدنيا۔ یُس یہِ مال تہٕ اولاد، یہِ چھُ دُنیہُک زیب و زینت۔ بیٚیہِ چھُسا کینٛہہ؟ یہِ چھُ دُنیہُک، چھُ زیب و زینت، بس دُنیہُک۔ ٲخرتُک زیب و زینت کیٛاہ؟ وٕچھ حظ، دُنیہُک زیب و زینتہٕ خٲطرٕ چھِ أسۍ دۄہ راتھ پریشان۔ مکان گوٚژھُم بڑِ بوٚڑُے، نیٚچی گٔژھِم، اولاد گٔژھِم، گاڑِ گژھِم، یہِ چھُ دُنیہُک زیب و زینت، یَتھ چھُ عزت۔ ہاں، مال گٲڑۍ چھِ، اَتھ چھُ عزت ییٚتے۔ ییٚلہِ ژٕ مرکھ 60 ؤرین ہٕنٛدِ اَمہِ چاوٕ خٲطرٕ، اَمہِ عزت خٲطرٕ، اَمہِ مقام خٲطرٕ کیٛاہ چھِنہٕ أسۍ کران؟ کیٛاہ چھِنہٕ أسۍ کران؟ اَسہِ گوٚژھ دُنیہُک یہِ زیب و زینت حٲصِل گژھُن۔ اَمہِ خٲطرٕ چھِ أسۍ دۄہ راتھ محنت کران۔ کم سے کم چھِ أسۍ صُبحن 9 بجہِ نیران، شامن چھِ 4 بجہِ، کم ٹایم۔ ییٚمہِ ساتہٕ کم ٹایم دُنیاہَس سۭتۍ، صُبحن چھِ 9 بجہِ نیران، شامن چھِ 4 بجہِ واپس، أڑۍ اَمہِ کھۄتہٕ زیادَس کالس، أڑۍ راتس، أڑۍ دۄہس۔ کمہِ خٲطرٕ؟ دُنیہٕچ زیب زینت گٔژھ مےٚ حٲصِل۔ مگر رۄب کرن بیان، المال والبنون زينة الحياة الدنيا، مگر والباقيات الصالحات خير عند ربك ثوابا وخير أملا۔ مگر بہٕ اوسُس اللہ تعالیٰ ہس نزدیٖک، اللہ تعالیٰ ہس نِش یُس زیب زیٖنت، سُہ چھُے تِمے اعمال، یِم نیک اعمال دُنیاہس اندر کرن وول بنیکھ۔ یِمنٕے چھُے ثواب، یِمنٕے چھُے اجر، یِہوٚے چھُ زیب زیٖنت اللہ تعالیٰ سٕنٛدِ دربار۔ تتہِ آسہِ زیب زیٖنت کٔمِس؟ تتہِ آسہِ دولت وول کٲشِر پٲٹھۍ، تتہِ آسہِ محلہٕ وول کٲشِر پٲٹھۍ، تتہِ آسہِ گاڑِ وول کٲشِر پٲٹھۍ، سُے ییٚمِس یِم کیٛاہ آسن؟ اعمال نامہ اعمالس اندر۔ سُے چھُ تتیُک امیر، سُے چھُ تتیُک دولت مند، سُے چھُ تتیُک وقار وول، سُے چھُ تتیُک عزت وول، سُے چھُ تتیُک ریسپیکٹیبل تہٕ ویلیبل انسان، ییٚمِس اعمال صالحات آسن نامہ اعمالس اندر۔ 60 ؤرین ہٕنٛز زیٖنت خٲطرٕ مہ کر پنٕنۍ ابداً ابدا۔ یُس ژےٚ امیٖری، یُس ژےٚ دولت، یُس ژےٚ مال تتیُک چھُے، سُہ مہ کر ییٚتہِ قۄربان۔ 50 ؤرین ہٕنٛدِ خٲطرٕ 30 ؤری چھِ مۄکلان کتھ سۭتۍ؟ 30 ؤری چھِ یِتھٕے پٲٹھۍ نیران۔ 30 ؤرین ہٕنٛدِ خٲطرٕ چھِ أسۍ پتہٕ سورُے کران کیٛاہ؟ وٕچھ حظ، گۄڈٕنِکۍ 30 ؤری چھِ آسان، 30 ؤرین تام چھُنہٕ آسان یہِ معاملہٕ، نہ گٲڑی، نہ باقٕے چیٖزٕے، نہ پریشٲنی۔ تقریٖباً چھِ 30 ؤری پتہٕ یِم خواہشات، وۄنۍ گٔژھٕم گٲڑۍ، وۄنۍ گوٚژھُم بنگلہٕ پنُن، وۄنۍ گوٚژھُم، پتہٕ چھِ 30 ؤری اَمہِ پتہٕ بچان۔ یِمو 30 ؤریو خٲطرٕ چھِ أسۍ ابداً ابدا زندگی ژھٕنان برباد کٔرِتھ، سورُے معاملہٕ ژھٕنان اُلٹ پُلٹ کٔرِتھ، یتھ نہٕ کینٛہہ حٲصِلٕے چھُ۔ کالہٕ أنِن گٲڑۍ، صُبحن درٛاو ییٚمہِ دُنیا، ہزر کیٛاہ چھُ؟ کالہٕ بنووُن بنگلہٕ، اور تۄہہِ آسہِ وٕچھمُت تہِ واریاہ تِم، دَپان بنگلہٕ بنووُن بڑِ بوٚڑ، یُتھُے وۄنۍ اَژُن اوس، کالے درٛاو ییٚمہِ دُنیا۔ تِم تہِ گٔے واقع۔ پتہٕ کیٛاہ حٲصِل؟ ییٚتہِ چھا کانٛہہ نیران گرِ صُبحٲے مرنہٕ خٲطرٕ؟ کانٛہہ چھا مرنہٕ خٲطرٕ نیران صُبحٲے گرِ؟ یُس نیران صُبحٲے مرنہٕ خٲطرٕ، چھا کانٛہہ نیران؟ کیٛاہ کرنہِ نیران سٲری؟ اکھ نیران مُلازمت کرنہِ، بیٛاکھ نیران کامہِ دۄہس، بیٛاکھ نیران سکوٗل، بیٛاکھ نیران باقٕے معاملہٕ کرنہِ، کانٛہہ نیران سیُن اننہِ، کانٛہہ گژھان ژوٚٹ اننہِ، یورٕ گژھان اورٕ نہٕ واپسٕے یِوان۔ تۄہہِ آسہِ یَوُک واقعہ معلوٗم گنڈٕ بلُک۔ تِمو منٛز درٛاوا کانٛہہ مرنہِ گرِ؟ کانٛہہ درٛاوا مرنہِ؟ کانٛہہ درٛاو نہٕ مرنہِ تِمو منٛز۔ سٲری درٛاے پننِس پننِس کارس۔ سکوٗل بچہِ درٛاے سکوٗل، مُلٲزِم درٛاو مُلازمتس، مٔزوٗر درٛاو مٔزوٗر، مگر واپس آو نہٕ۔ 10 درٛایہِ، 9 یا 10 گٔے ییٚمہِ دُنیا، اللہ تعالیٰ کٔرنکھ مغفرت، جنتس اندر کٔرنکھ جاے پروردگار، لوائقینن کٔرنکھ صبر جمیل عطا پروردگار۔ مگر تٔمِس ماجہِ چھُ وُنہِ کرٛیٚہنہٕ ماز کتھ منٛز؟ دٔریاوسٕے منٛز۔ أکِس ماجہِ چھُ، دۄن ماجن وُنہِ کرٛیٚہنہٕ ماز کتہِ؟ نیٚچوٗ تہٕ نیٚچوٗ سُنٛد نیٚچوٗ تہِ وُنہِ کتھ منٛز؟ آبس منٛزٕے۔ گرِ درٛایو کوٚت؟ مٔزوٗرۍ دۄہس۔ گرِ درٛایو مُلازمتس، گرِ درٛایو سکوٗل، مگر واپس آیہِ نہٕ۔ پروردگار عالمیٖن، تِم کھالُکھ بٹھہِ۔ پروردگار، تِمن دِ تار۔ عظمت والہِ رۄبہ، صبر جمیل کرُکھ عطا۔ پروردگار عالمیٖن، تٔمِس ماجہِ ہٕنٛدِس کرٛیٚہنہٕ مازس دِ واٹھ۔ پروردگار، تِمن کر صبر جمیل عطا۔ پروردگار، یِم گُزرے، ژٕ کرُکھ جنتس اندر جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر۔ رۄبا، از یِن تِم لاشہِ أتھۍ وۄنۍ دٔریاو اندر۔ پروردگارا، وۄنۍ کھال تِم بٹھہِ تِہنٛزٕ لاشہِ۔ پروردگارا، ژٕ کرُکھ جنتس اندر جاے۔ تِمن ماجن کر صبر جمیل عطا۔ آمین یا رب العالمین۔ تِمن اندر تہِ درٛایو نہٕ کانٛہہ مرنہٕ خٲطرٕ۔ یا أسی پگاہ مرنہٕ خٲطرٕ چھُنہٕ کانٛہہ نیران۔ مگر اللہ تعالیٰ ہٕے زانان، یورٕ نیران، اورٕ نہٕ واپس یِوان۔ آگاہ اپنی موت سے کوئی بشر نہیں، سامان 100 برس کا پل کی خبر نہیں۔ سامان 100 برس کا، مگر پل کی خبر۔ یورٕ درٛاو، اورٕ چھُنہٕ واپس۔ اوے چھُ ژےٚ تہٕ مےٚ دپان قرآن مجید، ولا تموتن الا وانتم مسلمون۔ یُسُے قدم تُلکھ، یہِ تُلزِ مُسلمٲنی ہُنٛد قدم۔ یُسُے کتھ کرکھ، یہِ کٔرزِ مُسلمٲنی ہٕنٛز کتھ۔ یُسُے کلام بوزکھ، یہِ بوٗزِ مُسلمٲنی ہُنٛد کلام۔ یِنہٕ یِہوٚے آسہِ یا لاسٹ کلام، یِنہٕ یِہوٚے کتھ آسہِ لاسٹ کتھ، یِنہٕ یِہوٚے قدم آسہِ لاسٹ قدم، یِنہٕ یِہوٚے تُلُن آسہِ لاسٹ تُلُن۔ اگر یِہوٚے لاسٹ قدم اوس، اگر یہِ غلط ووٚتھ تہٕ یہِ گوٚو ناکام۔ اگر یہِ لاسٹ قدم صحیح ووٚتھ، مُسلمٲنی پٮ۪ٹھ ووٚتھ، تہٕ ژٕ گوٚوُکھ کامیاب۔ اللہ بچٲیِن، کانٛہہ درٛاو گلہِ، گرِ درٛاو غلط کرنہٕ خٲطرٕ، وتہِ موٗد، کیٛاہ حالت آسہِ؟ اللہ بچٲیِن۔ کانٛہہ درٛاو شراب چٮ۪نہٕ خٲطرٕ، وتہِ موٗد، کیٛاہ حالت؟ کانٛہہ درٛاو غلط مقصد خٲطرٕ گرِ، وتہِ موٗد، اتہِ ما چھُ معلوٗمٕے کیٛاہ بُتھ دِنہٕ لایق روٗدِ۔ اوے چھُ رۄب دپان، مٔرزِ مگر مسلمان مٔرزِ۔ بُتھ دِنہٕ لایق گوٚژھکھ آسُن در دربارِ حضرت اللہ جل شانہ۔ یہِ نہ چھُ دُنیا چانہِ خٲطرٕ سُہ چیٖز کینٛہہ یہِ ژٕ سمجھان چھُکھ۔ یا چھُ کوٚرمُت بیان، الدنیا سجن المؤمن وجنة الکافر۔ یہِ چھُ مومنہٕ سٕنٛدِ خٲطرٕ قٲد خان۔ تہِ کیٛاہ گوٚو؟ أمِس چھِ قدمے قدمس پٮ۪ٹھ رُکاوٹہٕ۔ أمِس چھُ شریعت رُکاوان، یہِ چھُے نہٕ کرُن، بیٚہہ سا واپس۔ درٛاو اَپور، یہِ چھُنہٕ کرُن، بیٚہہ سا واپس۔ اگر یہِ من چاہی زندگی، دوٚپُن، یپٲرۍ خۄش گژھم تپٲرۍ پکہٕ، یپٲرۍ خۄش گژھم تپٲرۍ کھٮ۪مہٕ، یپٲرۍ خۄش گژھم تپٲرۍ چمہٕ، تیٚلہِ چھُنہٕ یہِ أمۍ سٕنٛدِ خٲطرٕ تہِ چیٖز کینٛہہ، یہِ بیان کوٚرُس اسلامن تہٕ پیغمبر اسلام۔ یہِ ہسا چھُ چانہِ خٲطرٕ قٲد خان۔ اور یہِ چھُ جنت کہٕنٛدِ خٲطرٕ؟ کٲفرٕ سٕنٛدِ خٲطرٕ۔ تَلہٕ سا نظر دِ وۄنۍ۔ اَسہِ ما جنتٕے باسان یہِ؟ أسۍ ما دَپان أسۍ گژھِ نہٕ مَرنُے وۄنۍ زانٛہہ، أسۍ گژھِ ییٚتی بِہِنۍ، اَسہِ گوٚژھ نہٕ وۄنۍ موتا ووتا یُن۔ وۄنۍ گژھِ آسٕنۍ 500 ؤری عمرہ، وۄنۍ گژھِ آسُن ساسہٕ واد ؤری، وۄنۍ گوٚژھُس نہٕ بہٕ مَرنُے ییٚمہِ دُنیا، وۄنۍ گوٚژھ مےٚ مَزَے ییٚتہِ۔ تیٚلہِ چھُنہٕ أمِس ایمان برابر کینٛہہ۔ ایمان وٲلِس چھُ دُنیا باسان قٲد خان، أمِس چھُنہٕ یہِ جنت باسان۔ یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم۔ زید بن ثابت کرن بیان رضی اللہ تعالیٰ عنہ، دپان فرمو محمد رسول اللہ۔ یاد تھٲیزیو، دپان نبی کائناتن کوٚر بیان، من کانت الدنیا ہمہ، ییٚمِس دُنیاہس منٛز دُنیا بنیو پریشٲنی ہُنٛد باعث، ہۄتھ کیٛاہ کرٕ، کماو کپٲرۍ، دُنیا بنووُن پننہِ پریشٲنی ہُنٛد باعث۔ بیان کوٚرُس نبی رحمتن، فرق اللہ علیہ امرہ۔ أمۍ تھوٚو نہٕ دیٖنُک پرواہ کینٛہہ، ہم تھوٚوُن، غم تھوٚوُن صرف دُنیاہُک۔ أہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ تمام کامٮ۪ن اندر پریشٲنی کران مبتلا۔ أمِس چھُ اللہ تعالیٰ پریشٲنی اندر تراوان۔ أمِس چھُ اللہ تعالیٰ پریشٲنی اندر تراوان۔ وجعل فقرہ بین عینیہ۔ أہنٛز غربت چھِ أمِس برونٛٹھ کِنۍ مفلسی نظر یِوان۔ أمِس چھُ پریشان کران پروردگار۔ مفلسی تہِ چھس نہٕ ژلان، مفلسی چھس برونٛٹھ کِنۍ تھاوان پروردگار۔ اور امہِ پتن کیٛاہ چھُس گژھان؟ ولم یاتہ من الدنیا الا ما کتب لہ۔ مگر دُنیا چھُس تیُتُے میلان، یوٗتاہ مقدرس چھُس لیوٚکھمُت پروردگارن۔ دُنیا ما میلہِ تمہِ علاوٕ؟ پریشٲنی گژھٮ۪س زیادٕ۔ ییٚلہِ یہِ دُنیا دُنیا کرِ، ہے، وۄنۍ چھَم گٲڑۍ نہٕ کِہیٖنۍ، وۄنۍ چھُم مکانَس بیٛاکھ پور، وۄنۍ چھُم ہۄتھ کَرُن یہِ، وۄنۍ چھُم یَتھ کیٛاہ، بہٕ کیٛاہ کَرٕ؟ پریشٲنی حال۔ میلٮ۪س تیُتُے یوٗتاہ مقدرس لیوٚکھمُت پروردگارن، تَمہِ علاوٕ میلٮ۪س نہٕ کینٛہہ۔ یُس دُنیا، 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 دُنیا زیادٕ أتھۍ سۭتۍ پریشٲنی حال، تٔمِس چھُ پریشانٕے کران پروردگار۔ مفلسی چھس نہٕ ژلان، مفلسی چھُس تھاوان چشمن برونٛٹھ کِنۍ پروردگار۔ دُنیا چھُس تیُتُے میلان، یوٗتاہ مقدرس چھُس لیوٚکھمُت پروردگارن۔ مگر سۭتۍ کوٚرُکھ بیان، ومن کانت الآخرۃ، ییٚمۍ سُنٛد فکرِ ہُنٛد باعث چھُ بنان آخرت۔ یُس آخرتس متعلق سونٛچان، دپان دُنیا چھُ سہلٕے، ہے یہِ چھُ 60 ؤری، 70 ؤری، ہے یہِ چھُ کمٕے کالا، ییٚتہِ کیٛاہ نیرِ دُنیاہس، مےٚ گوٚژھ تتہِ گژھُن بہتر، مےٚ گوٚژھ آخرت میلُن۔ بیان کوٚرُس نبی رحمتن صلی اللہ علیہ وسلم، جمع اللہ لہ امرہ۔ اللہ تعالیٰ چھُ أمۍ سٕنٛز کامہِ سارے درست کران۔ یعنی أمِس یُس پریشٲنی سُہ چھُ دوٗر کران پروردگار۔ یہِ گژھان یورٕ، اورٕ گژھان کٲم۔ یہِ نیران گرِ، اورٕ گژھان کٲم۔ چھِنہ واریاہ چھِ ییٚتہِ دَپان تِم، نہ حظ، أڑۍ چھِ تِم، یِم حظ کتھن زینان پونٛسہٕ۔ أڑۍ حظ چھِ نہ حظ فِکرے نہٕ تران، یورٕ نیران، اورٕ زینان کیٛاہ؟ مےٚ حظ خۄشکٮ۪تھ وۄتھان دۄہس، کِہیٖنۍ نہٕ حٲصلہ گژھان۔ یہِ کیٛاہ؟ یہِ چھُس نہٕ بہٕ کران بیان، یہِ کران بیان محمد رسول اللہ صلی اللہ علیہ۔ ژےٚ چھے دُنیہٕچ پریشٲنی ہیٚژمٕژ مٹہِ۔ چھُکھ دپان دُنیا گوٚژھُم کُنہِ پٲٹھۍ حٲصِل، رۄب چھُے دپان کٕہٕنۍ کامہِ تھاوے نہٕ سیٚزر۔ سارے کامہِ ژھٕنے الٹا پلٹ کٔرِتھ، ژےٚ گوٚژھُے نہٕ دۄہس اندٕ شاندٕ یُن کامہِ۔ دُنیا دِمے نہٕ، دُنیا کرے نہٕ عطا پتہٕ ژٕ ژھٕنتھ بہٕ پریشان حال کٔرِتھ۔ مفلسی آسی أچھن برونٛٹھ کنہِ، مِلی تیُتُے یوٗتاہ مقدرس آسی۔ مگر ییٚمِس آخرتٕچ فکر، تٔمِس کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، جمع اللہ لہ امرہ۔ أمِس آسہِ نہٕ چھل چھانگرِ آسہِ نہٕ أمِس کامہِ، أمِس دی کامہِ درست کٔرِتھ پروردگار۔ أمِس آسہِ نہٕ فکرے تران کپٲرۍ اندے کٲم، یہِ کپٲرۍ، یِم کٲم کپٲرۍ مۄکلے۔ أمِس آسہِ نہٕ فکرے تران، دپان فکرے نہ حض توٚر نہٕ مکان کپٲرۍ بنیو، فکرے نہ حض توٚر نہٕ خاندر کپٲرۍ کوٚر، فکرے توٚر نہٕ گٲڑۍ کپٲرۍ أنۍ، فکرے توٚر نہٕ اتھ معاملس اندر ہۄتھ چیٖزس تہٕ یتھ چیٖزس کیٛاہ۔ نبی رحمت کرن بیان صلی اللہ علیہ وسلم، وجعل غناه في قلبه۔ أمِس ترٛایہِ دِلس امیٖری پروردگار، أمِس ترٛایہِ دِلس بڑیمی پروردگار۔ اور وآتيته الدنيا وهي راغمة۔ أمِس آسہِ دُنیا پتہٕ پتہٕ پکان، أمِس آسہِ مال دولت پتہٕ پتہٕ، یہِ آسہِ دپان مےٚ کتھ بکار۔ أمِس آسہِ سیدن پتہٕ، ہے مےٚ رٹ تہٕ، ہے مےٚ رٹ تہٕ، مگر یہِ آسٮ۪س دپان مےٚ چھُنہٕ بکار۔ أمِس آسہِ دُنیا پکان پتہٕ پتہٕ، مال پکان پتہٕ پتہٕ۔ یہِ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی پانہٕ یی أمِس نِش دُنیا ذلیل خوار گژھِ۔ مگر ییٚلہِ یہِ پانس کیٛاہ تھایہِ؟ فکرِ آخرت۔ أمِس گٔژھ نہٕ دُنیا دُنیا فکر آسٕنۍ زیادٕ کینٛہہ۔ دنیا زانتن ناپایداری، اد مال فریو۔ دنیا زانتن ناپایداری، اد مال فریو۔ بیٚیہِ۔ از ہان یا پگاہ روٚہ چون نیری، اد مال فریو۔ ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ ونس؟ سارنٕے سکندران وُچھتہٕ انوٲری، اد مال فریو۔ دۄہ واتہِ ییٚلہِ ژےٚ اتھ سۭتۍ مُلاقات چھُے، پتہٕ پیٚیی ژےٚ حقیٖقت یاد، دُنیہٕچ حقیٖقت کیٛاہ ٲس اور مےٚ کیٛاہ اوس اصل حٲصِل۔ جامہٕ نٲلۍ کڑنَے پچہِ پٮ۪ٹھ ساونَے، نادا سٲری لاینَے۔ مگر نارِ سۭتۍ آبا ترٛاینَے سٲری، اد مال فریو۔ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، لو كانت الدنيا تعدل عند الله جناح بعوضة۔ اگر دُنیاہس اللہ تعالیٰ ہس نزدیٖک مچھِ ہٕنٛدِ پکھِ برابر تہِ آسہِ ہا وقت، مچھِ ہٕنٛدِ پکھِ برابر تہِ آسہِ ہا قدر و قۭمت، ما سقى كافرا منهما شربة ماء۔ کٲفرس دی ہا نہٕ اکھ تریشہِ دام تہِ پروردگار۔ نافرمانس دی ہا نہٕ اکھ تریشہِ قطرٕ پروردگار۔ اگر مچھِ ہٕنٛدِ پکھِ برابر تہِ دُنیاہس وقت تہٕ قوت آسہِ ہا رۄب سٕنٛدِ دربار۔ نبی رحمت صلی اللہ علیہ وسلم چھُ وتہِ پکان، صحابہ چھِ سۭتۍ۔ اتہِ وُچھُکھ وتہِ پٮ۪ٹھ موٚرمُت ژھاوٕلہِ بچہِ پتھر، کن ژوٚٹ، کن ژھٔٹ، یہِ چھُ عٲب دار یِوان ماننہٕ۔ تہٕ یِہوٚے وُچھُکھ موٚرمُت پتھر۔ صحابن کوٚرُکھ بیان، أترون هذه هانت على أهلها حين ألقوها، حين ألقوها۔ میانیو یارو، میانیو صحابو، تُہۍ چھِوا وٕچھان ییٚمۍ سٕنٛدۍ مٲلِکن حقیٖر زٲنِتھ یہِ نٮ۪بر ژھُنمُت یہِ تیٖر بچہِ یا ژھاوٕلہِ بچہِ، حقیٖر زٲنِتھ ژھُنمُت نٮ۪بر۔ تُہۍ چھِوا وٕچھان؟ اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ صحابو کوٚر عرض، من هانتها، امہِ کہِ یعنی کم ویلیو مطابق، ألقوها یا رسول اللہ۔ اہندِ کم ویلیو کِنۍ چھُ یہِ چھوٚکمُت کٔمۍ؟ پنٕنۍ مٲلکن نٮ۪بر۔ تہٕ میانیو یارو، فالدنيا أهون على الله من هذه على أهلها۔ میانیو یارو، میانیو صحابو، یہِ دُنیا چھُ امہِ کھۄتہٕ زیادٕ حقیٖر در دربارِ حضرت اللہ جل شانہ و جل ذکرہ، یوٗتاہ یہِ ژھاولہِ بچہِ پننِس مٲلکس نزدیٖک چھُ حقیٖر، پننِس مٲلکس نزدیٖک چھُ واریاہ زیادٕ حقیٖر تہٕ بے وقعت، امہِ کھۄتہٕ زیادٕ بے وقعت تہٕ حقیٖر چھُ دُنیا رۄبس نزدیٖک۔ أتھۍ دُنیا چھِ ژٕ تہٕ بہٕ پتہٕ پتہٕ مٔنۍ تہٕ میٖٹھۍ کران، پانس سۭتۍ سۭتۍ جاے دِوان۔ امہِ ورٲے نہٕ سکوٗن تہٕ قرارٕے، امہِ ورٲے نہٕ مزے، سٲرٕے کوٗشش تہٕ سورُے زور أتھۍ دُنیاہس پٮ۪ٹھ۔ ٲخرت ژھُنمُت مٔشرٲیِتھ ٹوٹلی، یادٕے نہٕ مےٚ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ صحابی رسول کرن بیان صلی اللہ علیہ وسلم، تمن نبی رحمتن فرمو صلی اللہ علیہ وسلم، ما الدنيا في الآخرة إلا مثل ما يجعل أحدكم إصبعه في اليم۔ دُنیاہس چھُ تیُتُے آخرتس مقابل، اگر تۄہہِ اندر کانٛہہ ترٛایہِ اونٛگُج کتھ منٛز؟ سمندرس منٛز۔ پتہٕ یہِ کھالہِ، یہِ چھُ دُنیا۔ یہِ اونٛگجہِ لاریو، یہِ چھُ دُنیا میانیو یارو۔ فلينظر بماذا يرجع۔ پرٛٮ۪تھ کانٛہہ دِیِو نظر واپس کیٛاہ آو تہٕ یہِ چھُ دُنیا، یہِ باقٕے بچو تہٕ تہِ چھُ آخرت۔ سمندر، سمندر، سمندرس منٛز اونٛگُج ترٛٲیِتھ یہِ اونٛگجہِ لاریو، یی چھُ دُنیا، یی چھُ دُنیا۔ یہِ باقٕے بچو، یہِ چھُ آخرت۔ أسۍ کتھ پتہٕ تہٕ ہُہ ژھُنمُت ترٛٲیتھٕے۔ یُس سورُے چھُ، سُہ چھُ سمندر یَلہٕ۔ اونٛگجہِ ہُنٛد آبہٕ قطرس پتہٕ پتہٕ چھُ ژٕ تہٕ بہٕ پتہٕ پتہٕ۔ دپان، یی چھُ سورُے، یی چھُ سورُے۔ فِکرِ ترٮ۪س اکہِ دۄہ، مگر ییٚلہِ موتس سۭتۍ مُلاقات، پتہٕ دپہِ یہِ، واے، وۄنۍ اوس مےٚ سُے بہتر، وۄنۍ کرہا بہٕ آخرت آخرتٕے۔ مگر پتہٕ دپٮ۪س پروردگار، نہ، مۄکلیو، یہِ اوسُے ژےٚ تتے کرُن، ژےٚ نا کوٚرُتھ؟ تتہِ ہا باسیو ژےٚ سورُے زور چھُ دُنیاہس پٮ۪ٹھٕے۔ مےٚ گٔژھ دُنیہٕچ زیب و زیٖنت حٲصِل، مےٚ گوٚژھ دُنیہُکُے وقار، مقام تہٕ مرتبہٕ حٲصِل۔ کتھ پتہٕ پتہٕ چھِ ژٕ تہٕ بہٕ پکان؟ یہِ چھُ واپس پھیرن وول دُنیا، یہِ مال، یہِ اولاد قبرِ پٮ۪ٹھے واپس۔ واپس سۭتۍ نہٕ وسان۔ وَيَبْقَى وَاحِدًا، اکھ چیٖز چھُ سۭتۍ لگان، سۄ گٔے نیک، سۄ گٔے عملِ صالح۔ اگر سۭتۍ آسی مُسلمانا، اگر عملِ صالح آسی نامۂ اعمالس اندر، اتھ چھُے مقام تہٕ مرتبہٕ در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ فاروق اعظمس ٲس فکر رضی اللہ تعالیٰ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ کرن بیان، دپان، لو نادى مناد من السماء أيها الناس إنكم داخلون الجنة كلكم أجمعون إلا رجلا واحدا۔ اگر سٲرٕے دُنیا اعلان گژھِ آسمان پٮ۪ٹھ، سٲری چھِ جنتی، سارنٕے کرِ دٲخل جنت پروردگار، إلا رجلا واحدا، مگر نہٕ اکھ شخص، سٲری گٔژھِو دٲخل جنت۔ محشر آسہِ برپا، ہاں؟ اعلان گژھِ، اعلان کرن وول کرِ اعلان، تُہۍ چھِو سٲری جنتی، تۄہہِ کٔرِو سارنٕے دٲخل جنت پروردگار، مگر اکھ شخص نہ گژھِ دٲخل جنت۔ لخفت أن أكون هو، مےٚ چھُ خوف بٕے گوٚژھُس نہٕ آسُن سُہ اکھ انسان۔ مگر اُمید تہِ چھم رۄب سٕنٛدِس رحمتس پٮ۪ٹھ۔ ولو نادى مناد أيها الناس إنكم داخلون النار إلا رجلا واحدا۔ تُہۍ گٔژھِو سٲری نارِ جہنمس۔ اللہ دِیِن یتھ جماعتس نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِیِن نجات، سانٮ۪ن والدینن دِیِن نجات، احباب و اقاربن دِیِن نجات۔ آمین یا رب العالمین۔ تُہۍ گٔژھِو سٲری دٲخلِ جہنم، الا رجلا واحدا لرجوت ان اکون ہو۔ مےٚ چھِ یہِ اُمید بہٕ آسہٕ سُہ جنتی۔ اُمید، ہاں؟ أمِس چھُ یہِ چیٖز کر؟ ییٚلہِ أمِس یہِ اوس معلوٗم دُنیا چھُنہٕ پوشن وول، أمۍ دِژ نہٕ دُنیا چٲنۍ تہٕ میٲنۍ پٲٹھۍ ترجیح۔ معاذ ابن جبل رضی اللہ تعالیٰ عنہس متعلق آمُت۔ بقي معاذ رضی اللہ تعالیٰ عنہ بكاء شديدا۔ واریاہ زیادٕ ووٚدُن، واریاہ زیادٕ ودان، چشمہٕ اوش ہاران۔ فقيل له ما يبكيك، ژٕ کیازِ ودان اے معاذ؟ فقال لأن الله عز وجل قبض قبضتين۔ بہٕ چھُس امہِ موٗجوٗب ودان۔ دپان پروردگار ہسا تُلۍ زٕ مۄچھِ، اکھ مۄٹھ تہٕ بیٛاکھ مۄٹھ، اکھ مۄٹھ ترٛایہِ جنتس، بیٛاکھ مۄٹھ ترٛایہِ جہنمس۔ اکھ مۄٹھ ترٛایہِ جنتس، اکھ مۄٹھ ترٛایہِ جہنمس۔ فأنا لا أدري من أي الفريقين أكون۔ مےٚ چھُنہٕ معلوٗمٕے بہٕ کتھ مۄچھِ منٛز یِمہٕ۔ بہٕ یِمہٕ تتھ مۄچھِ اندر یُس جنتس مۄٹھ گژھِ، کِنہٕ بہٕ یِمہٕ، اللہ بچٲیِن، تتھ مۄچھِ اندر یُس جہنمس اندر واتہِ۔ یہِ کُس؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ مسلمانو، ییٚلہِ ژٕ تہٕ بہٕ نظر دِوان، یِم ٲسۍ ییٖتۍ عامل، ییٖتۍ عمل کرن وٲلۍ، نبی کائنات صلی اللہ علیہ وسلم پانس متعلق کرن بیان، دپان، بہٕ چھُس چشمہٕ تُلان ہیوٚر کُن، ادٕ چھُم روزان خیال خبر واپس تراوا نہ تراوا۔ یہِ چھُ کائناتُک امام صلی اللہ علیہ وسلم۔ بہٕ چھُس دپان، چشمہٕ چھُس تُلان، نظر ترٛٲوٕم کُنہِ چیٖزس، یا أچھ ہیٚژٕم وٹٕنۍ، خبر یَلہٕ دی ما ترٛاونہٕ پروردگار نہ دی ما۔ مےٚ ترٛوو لُقمہٕ پننِس دانہِ مبارکس اندر، مےٚ چھُنہٕ معلوٗمٕے خبر یِہوٚے لُقمہٕ ما بنہِ میانہِ موتُک بٲعث۔ یہِ چھُ ژےٚ تہٕ مےٚ تہِ، ژےٚ تہِ مےٚ کتہِ چھُ معلوٗم خۄطبہٕ پٮ۪ٹھ وسا بۄن کِنہٕ نہ وسہٕ بۄن، یہِ کُس زانان؟ یہِ چھُ پروردگار زانان۔ ژٕ تہٕ بہٕ واتوا پنُن پنُن گرٕ نٮ۪ماز پٔرِتھ نہ واتوا، یہِ کُس زانان؟ أسۍ کیازِ غٲفِل تیٚلہِ؟ ییٚلہِ ژےٚ یہِ کنفرم چھُے نہ معلوٗمٕے چھُنہٕ بہٕ ہٮ۪کہٕ نہٕ گرٕ وٲتِتھ کِہیٖنۍ، یہِ چھُنہٕ پَیی۔ یہِ چھُ سیوٚد کنفرم، کِہیٖنۍ چھُنہٕ معلوٗم اَسہِ گرٕ واتوا۔ کانٛہہ چھا تۄہہِ منٛز یہِ چیٖز کنفرم گرٕ واتہِ؟ نہ، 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 کٲنٛسے چھُنہٕ۔ أسۍ واتوا گرٕ نہ واتوا، یہِ چھُنہٕ صرف پروردگار زانان۔ یہِ ہیٚکہِ مُمکِن سپدِتھ أسۍ ہٮ۪کو ییٚتی سٲری۔ اَسہِ چھُنہ باسان، ژےٚ تہٕ مےٚ چھُ باسان، نہ حظ، شُنٛگٕلۍ پوٗر چھُ 500 گرٕ، وۄنۍ کَتہِ مَرو 500 منٛز 50 نفر اَکے دۄہ؟ گنڈبل درٛاے 25 نفر اِکَے وَٹ، سٲری مَرے۔ 10 موٗدۍ اَکے وَٹ، بیٚیہِ اَکے محلٕکۍ۔ پانٛژھ جنازٕ ؤسۍ نا اَکے لَٹہِ، پانٛژھ تابوٗت ؤتھۍ اَکے لَٹہِ، ؤتھۍ پانٛژھ تابوٗت۔ پانٛژَن تابوٗتَن پوٚرُکھ کُنُے جنازٕ اَکے محلٕکۍ۔ یہِ کیٛاہ چھُ نامُمکِن رۄبَس نِش؟ چھُکھ دَپان، نہ حظ، أسۍ کَتہِ مَرو سٲری؟ وۄنۍ کَتہِ آسہِ اَکُے دۄہ تہٕ حظ وُنۍ مَروا؟ یہِ چھَنہٕ کَتھٕے، یہِ چھُنہٕ مُمکِن، نامُمکِن چھُنہٕ یہِ۔ یہِ تہِ گٔے واقعہ ییٚتہِ اَکے اَکے لَٹہِ ساسہٕ بٔدۍ، اَکے ہیٚٹہِ اَندر موٗدۍ ساسہٕ بٔدۍ لُکھ اَکے ساتہٕ، ایٹ اَ ٹایم۔ تُہۍ ہیٚکِو نہٕ اللہ تعالیٰ سٕنٛدۍ ملٲیِک تہٕ رۄب عٲجِز أنِتھ۔ یہِ چھُ قرآن کران بیان، تُہۍ ہیٚکِو نہٕ عٲجِز أنِتھ۔ تہِ کیٛاہ گوٚو؟ ژوٗرن کٔر ژوٗر، یہِ انہِ پُلیٖسس عٲجِز، 2 ؤرین دِژٕن ژھٮ۪پھ، 4 ؤرین، 5، یا أتھے آو نہٕ، یی نہٕ أتھۍ۔ أمۍ أنۍ عٲجِز۔ مگر ژٕ ہیٚککھ نہٕ رۄب سٕنٛدۍ ملٲیِک تہٕ پروردگار عٲجِز أنِتھ۔ نہ حظ، بہٕ روزے پتہٕ ژوٗرِ، پتہٕ کرٕ بہٕ یہِ چیٖز، یہِ چھُ نامُمکِن۔ ییٚلہِ ژےٚ مُقرر ٹایم آسہِ، تٔمِس آسٮ۪کھ ژٕ رٹُن پروردگار۔ آپ کو کوئی بچا نہیں سکتا۔ ژٕ ہیٚککھ نہٕ بٔچِتھ امہِ تھپہِ نِش۔ یہِ چھُ سۄ تھپھ۔ وۄنۍ کیٛاہ چھُ اتھ علاج؟ اتھ چھُ علاج اکوے۔ دُنیہُک محبت کڑ دِلہٕ اندر نٮ۪بر، اتھ اندر بساو محبت اللہ تعالیٰ سُنٛد تہٕ محمد رسول اللہ صلی اللہ علیہ۔ فکرِ آخرت کر غلبہٕ پننِس پانس اندر۔ مسلمانو، ییٚلہِ ژٕ وٕچھکھ کائناتس اندر، محمد عربی صلی اللہ علیہ وسلمس نِش آو شخص، أمی کوٚر بیان، دوٚپُن، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ حظ غلام، مےٚ حظ غلام کینٛہہ، یِم حظ چھِ مےٚ سۭتۍ خیانت کران، بیٚیہِ ونان اپُز۔ یِم حظ اپُز ونان، بیٚیہِ چھِم خیانت کران، اورٕ یورٕ کران معاملہٕ۔ چھُنہ کٲنٛسہِ آسان غۄلام، پتہٕ کران ہٮ۪کان اَپُز تہِ منٛزٕ کٔرِتھ۔ بہٕ حظ چھُس یِم لایَن بیٚیہِ لٮ۪کہٕ پران۔ بہٕ چھُس یِم لایَن تہِ لٮ۪کہٕ تہِ پران۔ مےٚ کرتہٕ حظ بیان یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ سۭتۍ کیٛاہ معاملہٕ کرِ پروردگار؟ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، دپان أمۍ کوٚر بیان، مےٚ سۭتۍ کیٛاہ معاملہٕ کرِ پروردگار یا رسول اللہ، میون کیٛاہ حال یا رسول اللہ صلی اللہ علیہ وسلم۔ دپان مسلمانہ بوز، تقابل کری پروردگار پگاہ۔ یوٗتاہ یِمو خیانت تہٕ اَپُز کوٚر، اگر ژےٚ تٔتھۍ برابر ٲسِتھ کیٛاہ کوٚرمُت یِمن؟ مار پیٖٹ تہٕ لٮ۪کہٕ پجمٕژ، تیٚلہِ گژھِ برابردی۔ تیٚلہِ چھُ نہ یِہُنٛد ژےٚ پٮ۪ٹھ حق، نہ چھُ چون یِمن پٮ۪ٹھ حق۔ مگر اگر چٲنۍ چوب تہٕ لٮ۪کہٕ آسہٕ کم تہٕ یِہٕنٛز خیانت ٲس زیادٕ، یہِ چھُ چانہِ خٲطرٕ رُت معاملہٕ۔ مگر اگر ژےٚ چوب تہٕ لٮ۪کہٕ آسن زیادٕ پجمٕژ خیانتہٕ کھۄتہٕ تہٕ اَپزِ کھۄتہٕ یِہِنٛدِ، تیٚلہِ چھُے جواب دیُن در دربارِ حضرت اللہ۔ تیٚلہِ پرٛژھی پروردگار محشرس اندر، تیٚلہِ کری کھڑا پروردگار، توٚتن تام ترٛایی نہٕ یَلہٕ پروردگار، یوٚتن تام نہٕ یِہِنٛدِس اتھ برابردی کرنایی پروردگار۔ ژےٚ چھُے نہ بوٗزمُت؟ ییٚلہِ أمۍ یہِ بوٗز، چشمانہِ مُبارکو گوٚوُس اوٚش جٲری تہٕ وَدُن۔ وَدُن لوگُن واریاہ زیادٕ۔ نبی کائناتن کوٚرنس بیان، ژےٚ چھُے نہ بوٗزمُت؟ ونضع الموازین بالقسط۔ پگاہ ییٚلہِ محشر واتہِ، پروردگار وزن کرن وٲلۍ بنن وزن کرن۔ یِم کرن برابر وزن لیوم القیامہ، فلا تظلم نفس شیئا۔ ظلم کرِ نہٕ پروردگار، یہِ میزانٕچ ترکڑ لگہِ، اتی یہِ سۄ ژھاوٕج تہِ اننہٕ، سُہ ژھاوُل تہِ اننہٕ، ییٚمۍ ہٮ۪نٛگدار ژھاولن بے ہٮ۪نٛگ ژھاولِس ٹھوٚل، ہُمہِ سٕنٛدٮ۪ن ہٮ۪نٛگن کرِ میٚژ پروردگار، ییٚمِس دِیہِ ہٮ۪نٛگ، دِ سا واپس ٹھوٚل، دِ سا واپس ٹھوٚل، کر سا نکھوٕ۔ یہِ کُس؟ جانور، جانور۔ امہِ پتہٕ کرِ یِمن دۄنوٕنی میٚژ، کیازِ یِمن چھُنہٕ حساب کتاب، یہِ چھُ انسانن تہٕ جِنن۔ مگر فٲصلہٕ آسہِ یوٗت، عدل آسہِ یُتھ، ہٮ۪نٛگدار ژھاوُل چھُ دیُتمُت بے ہٮ۪نٛگ ژھاولِس ٹھوٚل دُنیاہس اندر، یِمن تہِ انہِ پروردگار، ہُمِس ترٛایہِ نہٕ ہٮ۪نٛگ کینٛہہ، ییٚمِس ترٛایہِ ہٮ۪نٛگ، دِ سا واپس ٹھوٚل۔ چون تہٕ میون معاملہٕ کیٛاہ آسہِ؟ چون تہٕ میون معاملہٕ کیٛاہ آسہِ؟ دُنیا بناونہٕ خٲطرٕ اکھ أکِس ظُلم کرن والیو، زیادتی کرن والیو، کم تولن والیو، چھوٚنۍ تولن والیو، کُنہِ رنگہٕ کٲنٛسہِ ظُلم کرن والیو، حساب چھُ دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ ییٚلہِ اسلافن ہُنٛد چھُ پران، اتہِ چھُ دٕنن گژھان، اسلافن کیٛاہ چھِ ٲسمٕژ حالت، اسلافن کیٛاہ حالت چھِ ٲسمٕژ، تِم کوٗتاہ چھِ ٲسمٕتۍ ودن وٲلۍ ذاتِ ذوالجلال حضرت اللہ سٕنٛدِ دربار امہِ ہٲبتہٕ تہٕ امہِ خوفہٕ۔ دوٚپنس، ژےٚ چھُے نہ معلوم؟ یہِ آو واپس، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حظ تیٚلہِ کِہیٖنۍ یِوان أتھۍ، مےٚ نہ حظ تیٚلہِ کِہیٖنۍ باسان نجاتٕچ وتھا، مےٚ چھَنہٕ کِہیٖنۍ باسان کامیٲبی ہٕنٛز وتھا، اکھ وتھ چھم باسان، بہٕ کرکھ یِم غلامٕے آزاد۔ بہٕ کرکھ غلامٕے آزاد یا رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ تُلۍ تہٕ کٔرِن غلامٕے آزاد۔ اسلافو اندر چھُ علامہ ابن خراط رحمت اللہ علیہ لیکھان، دپان، شخص اکھ اوس پران، وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض۔ جنتُک ذکر۔ تِم آسن اللہ تعالیٰ سٕنٛدِ جنت کُس لب کَن وٲلۍ، ییٚمہِ جنتُک عرض و طول چھُ آسمان و زٔمیٖنن برابر۔ یہِ پران تہٕ ودان صُبحن تام۔ أمِس دوٚپُکھ، "ژٕ کیٛازِ ودان؟ یہِ چھِ جنتٕچ آیت، ژٕ کیٛاہ ودان؟" دوٚپنَس، "ودنا، یوٗت بوٚڑ جنت اگر نہٕ مےٚ تَتہِ جاے ٲس کِہیٖنۍ، ییٖتِس بٔڑِس جنتس اندر اگر نہٕ مےٚ جاے ٲس، بہٕ ودنا، اَدٕ کیٛاہ کَرٕ؟ بہٕ چھُس دَپان، اَتہِ گوٚژھُم جایہِ رژھا، مےٚ چھُ ودناوان یِہوٚے جنت۔ بہٕ چھُس دَپان، اگر نہٕ مےٚ جاے ٲس، یہِ جنت کَتھ مےٚ تیٚلہِ بکار، ییٚلہِ نہٕ مےٚ جایی آسہِ؟ آسمان و زٔمیٖنن برابر جنت، اَتھ منٛز گژھم جاے، اَتھ منٛز گژھم جاے دیُن ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔" حبش گٔے ہجرت کرن وٲلۍ بنن صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین۔ یِمنٕے کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ میانیو یارو، تۄہہِ کیٛاہ وُچھو حبشس اندر؟ عجیب و غریب کانٛہہ چیٖزا وُچھوا؟ جابر بن عبداللہ کرن بیان رضی اللہ تعالیٰ عنہ۔ دپان نبی رحمتن کوٚر بیان، تۄہہِ گوٚیوٕ حبش، تۄہہِ وُچھوا کینٛہہ تتہِ عجیب و غریب معاملہ کانٛہہ وُچھوا؟ دپان اسہِ کوٚر بیان، یا رسول اللہ صلی اللہ علیہ وسلم، جوانن کوٚر بیان، دوٚپُن، عظمت والہِ پیغمبر، مےٚ وُچھ عجیب و غریب معاملہ حبشس اندر۔ مےٚ وُچھ علماء اکھ بٔڑ خاتوٗن، مگر عٲلم خاتوٗن، أمۍ سٕے کلس پٮ۪ٹھ وُچھُم اکھ گڑٕ اکھ، یعنی نوٚٹ اکھ قطر ہیوٗ، یِہوٚے پکان یہِ آبہٕ نوٚٹ، یتھ جوان اکھ درٛاو یِموٕے منٛز، أمِس دیُت أمِس دکہٕ، یہِ آیہِ پتھر لاینہٕ تہٕ نوٚٹ پھُٹ۔ ییٚلہِ نوٚٹ پھُٹ تہٕ یہِ گٔے کھڑا۔ دوٚپنس، ہا ظٲلمو، مےٚ دکہٕ دِنہٕ والیا، ہا مکارا، ژےٚ چھُے نا معلوٗم، اللہ تعالیٰ ییٚلہِ پگاہ پنٕنۍ کُرسی سجاے، یعنی ییٚلہِ محشر گژھِ برپا، پنٕنۍ کُرسی سجایہِ پروردگار، تمہِ ساتہٕ گژھِ پٔتمِس تہٕ برونٛٹھمِس سٲرسٕے حساب، پٔتمٮ۪ن تہٕ برونٛٹھمٮ۪ن کرِ سارنٕے جمع پروردگار۔ ییٚمہِ ساتن، یہِ چھُ بنی اسرائیلٕچ خاتوٗن کران بیان، ییٚمہِ ساتن اتھٕ دِن اعضا دِن گوٲہی، کھور دِن گوٲہی، ییٚلہِ یہِ معاملہٕ آسہِ، تمہِ ساتہٕ کرِ چون تہٕ میون فٲصلہٕ تہِ پروردگار۔ یہِ چھِ خاتوٗن ونان، بنی اسرائیلٕچ عٲلم خاتوٗن۔ دۄہ آسی یہِ تمہِ دۄہ جوانا، ییٚلہِ چٲنۍ اتھٕ دِن گوٲہی، کھور دِن گوٲہی۔ امہِ پتہٕ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، شخصا یی اننہٕ محشرس اندر، أمِس سۭتۍ کرِ بیان پروردگار، یہِ عمل، یہِ عمل، یہِ عمل، اہن حض پروردگارا۔ اڑٮ۪ن عملن کرِ نکارٕے۔ نہ حض، مےٚ کتہِ؟ اچھا، بہٕ انکھے گواہ، نہ حض، مےٚ سٲری ژےٚ بچوتھ نا ظُلمہٕ نِش بہٕ دُنیاہس اندر، مےٚ اوسُس نہٕ ہُہ کران ظُلُم۔ اہن سا، بچومکھ۔ تِہنٛز گواہی کتہِ مانے بہٕ پروردگار؟ بہٕ چھُس پننِس پانس پٮ۪ٹھ پانے گواہ۔ دپس، چلو ٹھیٖک، مانو یہِ۔ پروردگار دپٮ۪کھ، کٔرِو أمِس چونٛٹھ بنٛد، لگٲیِو چونٛٹِس مۄہر، الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکذبون۔ بما کانوا یکسبون۔ ییٚمہِ ساتن یہِ گژھِ معاملہٕ، أمِس یی پتہٕ مۄہر تُلنہٕ تھوٚد، اونٛگجہِ ونان، یہِ ونان سورُے۔ دپٮ۪کھ، ہیو، تۄہہِ کیٛاہ گوٚوٕ؟ مےٚ تُہنٛدے موٗجوٗب کریو یہِ چیٖز، تُہۍ بٔچِو نارٕ نِش، تۄہہِ کیٛازِ پھسیووس؟ ہاے افسوس۔ یعنی پرٛٮ۪تھ کُنہِ معاملس اندر ژٕ دپکھ، بہٕ ما بچہٕ شاید۔ گۄڈٕنیتھ یُس گوٲہی دی، کوٚرُکھ بیان، گۄڈٕنِچ گوٲہی دی انسان سٕنٛز ران۔ گۄڈٕنِچ گوٲہی دی انسان سٕنٛز ران، انسانس خلاف، پننِس پانس تہٕ وجوٗدس خلاف۔ نبی رحمتن کوٚرنکھ بیان، پوٚز ووٚنوٕ أمۍ خاتوٗن، پوٚز کوٚر أمۍ خاتوٗن بیان۔ محشرس اندر دی پرٛٮ۪تھ کٲنٛسہِ کمزورس بدلہٕ پروردگار، ییٚمِس نہٕ دُنیاہس اندر آسہِ بدلہٕ میلیومُت۔ أمِس دی ضروٗر بدلہٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مگر ییٚلہِ أسۍ از دِوان نظر، از چھُنہٕ اَسہِ اتھ معاملس اندر یہِ چیٖز نظرِ گژھان۔ از چھُ اَسہِ یہِ چیٖز واریاہ زیادٕ ترٛوومُت یَلہٕ۔ دپان، وَلہٕ سہلٕے، پگاہ وٕچھو تتہِ کُس تہٕ کس۔ فی الحال کرو دُنیا آباد، فی الحال کرو دُنیہُک یہِ ساز و سامان حٲصِل۔ مگر مسلمان، اکھ چیٖز، اکھ دۄہ واتہِ، ییٚلہِ ژٕ ییٚمہِ دُنیا نیرکھ۔ عبداللہ بن رواحہ رضی اللہ تعالیٰ عنہ متعلق کرن قیس بن حازم بیان، کان عبداللہ بن رواحہ وادعا رأسہ۔ عبداللہ بن رواحن چھُ پنُن سر مبارک ترٛوومُت ٲخری وقتن پننہِ گرٕ واجنہِ ہٕنٛدِ کۄچھِ اندر تہٕ ودان۔ گرٕ واجنہِ تہِ ووٚد۔ دوٚپنس، اے میٲنۍ زوجہ، اے میٲنۍ زوجہ، ما یبکیک، ژٕ کیازِ ودان؟ دوٚپُن، رأیتک تبکی فبکیت، مےٚ وُچھمُکھ ژٕ ودان، بہٕ تہِ لوٚگ توے۔ دوٚپنس، بہٕ چھُس امہِ موٗجوٗب ودان، انی ذکرت قول اللہ تعالیٰ عز وجل، وان منکم الا واردھا۔ دۄہ واتہِ ییٚلہِ یِمن سارنٕے چھُ پُلہِ صراط پٮ۪ٹھ، یعنی جہنم پٮ۪ٹھ چھُ سارنٕے ترُن۔ یہِ ہسا آسہِ پُلہِ صراط جہنم سٕے پٮ۪ٹھ۔ اَمے پیٚٹھۍ آسہِ ترُن سارنٕے، اَمے پیٚٹھۍ آسہِ سارنٕے گُزر کرُن۔ مگر دپان، ییٚلہِ مومن گُزر کرن، جہنمس کرِ بیان، یا نار کونی بردا و سلاما علی ابراہیم نہٕ کینٛہہ، بلکہِ سارنٕے مومنن پٮ۪ٹھ، یِم تہِ مومن ییٚمہِ پٮ۪ٹھ گُزرن، تِہنٛدِ خٲطرٕ بنہٕ سلامتی ہُنٛد پیغام۔ نتہٕ چھُ سارنٕے جہنم پٮ۪ٹھ کرُن گُزر۔ دوٚپنس، مےٚ پیوٚو یی یاد، اکہِ دۄہ چھُ امہِ پٮ۪ٹھ گُزر کرُن، امہِ جہنم پٮ۪ٹھ۔ وَإِنَّ مِنكُمْ إِلَّا وَارِدُهَا۔ تۄہہِ اندر چھُ سارنٕے مےٚ پٮ۪ٹھ کیٛاہ کرُن؟ مےٚ پٮ۪ٹھ گُزر کرُن۔ مےٚ پیوٚو یی یاد، اوے چھُس ودان۔ بہٕ چھُس دپان، تتہِ گوٚژھُم سہل تہٕ آسان کرُن ذاتِ ذوالجلال حضرت اللہ۔ ربا، یتھ جماعتس پٮ۪ٹھ کر سہل تہٕ آسان۔ اسہِ دِ امہِ ساتن پُل صراطس پٮ۪ٹھ تار۔ پروردگار، سانٮ۪ن والدینن دِ تار، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِ تار۔ دُنیا چھُنہٕ باقٕے روزن وول واللہ۔ یہِ چھُ ترٛاوُن از تہِ، پگاہ تہِ، کٲلۍ کٮ۪تھ تہِ، وُہٕرۍ 10 وُہٕرۍ تہِ ترٛاوُن چھُ دُنیا ٲخٕر کار۔ ییٚتہِ نہ روٗد کانٛہہ، نہ روزِ کانٛہہ۔ لو کان الدنیا بقاء لما مات خیر المرسلین محمد۔ اگر دُنیا پوشوُن آسہِ ہا، تیٚلہِ گوٚژھ دُنیا پوشُن محمد عربی صلی اللہ علیہ وسلمس۔ مہ کٔرِو یِم لمحات ضایع واللہ۔ یُس یِم لمحات چھِ، یِمن کٔرِو قدر۔ جمعہ ٲسۍزیو سُلے پہم یِوان۔ کیٛاہ معلوم چھُ، نوٚو جمعہ وٕچھوا نہ وٕچھوا؟ یُس جمعہ خطبہٕ ہَنہِ پٮ۪ٹھ کھوٚت مولوی صٲب، یُس اَمہِ پتہٕ آو، أمِس چھُنہٕ جمعُک ثوابا یِوان لیکھنہٕ۔ أمِس چھِ رجسٹری آسان بنٛد گٔمٕژ۔ یِم رجسٹری لیکھن وٲلۍ، جمعُک ثواب لیکھن وٲلۍ، تِم تہِ چھِ پتھر بیٚہوان، خطبہٕ بوزان۔ اَمہِ پتہٕ چھِ اژن وٲلۍ اژان، یِمن چھُ بس نمازِ ہُنٛد ثواب، جمعُک ثواب چھُکھ نہٕ لیکھان پروردگار۔ اَمہِ موٗجوٗب ٲسۍزیو سُلے پہم کوٗشِش کران۔ یہِ گٔژھ سُلے آسٕنۍ۔ اگر أسۍ پٔزۍ پٲٹھۍ آخرتٕچ فِکر آسہِ ہا، یہِ مسجد گٔژھ آسٕنۍ کر بٔرِتھ؟ ییٚمہِ ساتہٕ مولوی صٲب یِنَے آسہِ ہا۔ پٔزۍ پٲٹھۍ گٔیو تیٚلے، اَسہِ چھِ آخرتٕچ فِکر۔ أسۍ چھِ دُنیا خٲطرٕ کران یہِ چیٖز، چھِنہ کران؟ دُکان موٗجوٗب کران، کارٕبار موٗجوٗب کران، زٔمیٖن موٗجوٗب کران۔ یا چھُے سورُے ییٚتی ترٛاوُن۔ یِم یِم ثواب کماوکھ، یِمے چھِ باقٕے روزن وٲلۍ، یِمے کرنَے پگاہ تتہِ اتھ معاملس اندر چانہِ بدلہٕ ژےٚ بچاونٕچ کوٗشش۔ ربس کرو دعا، پروردگار وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔